وَنان ہے وَن سا ہے ٹھیک پٲٹھۍ اَصٕل پٲٹھۍ بیٚیہِ سا بیٚیہِ سا پَتہٕ رے آز گوٚو ژےٚ ٲسۍ نہٕ واریاہ کٲلۍ مُلاقات کَتہِ اوسُکھ بہٕ حظ اوسُس یَپٲری اچھا اچھا بہٕ باقٕے چھُ ٹھیٖک اَصٕل پٲٹھۍ چھُ شُکُر خۄدایَس کُن ژےٚ چھی پَنٕنۍ چاروٲے ٹھیٖکٕے اَہن حظ ٹھیٖک حظ چھا اچھا اچھا مےٚ ہسا ٲسۍ یِم چاروٲے زٕ یِم چھِ مےٚ صُبحٲے یور کھٲلمٕتۍ تَمیُک مطلب کیٛاہ چھُ تہٕ بہٕ اوسُس دَپان یہِ چھُنہ کہِ یہِ لۄکٕٹ وۄستہِ بَچان اہن حظ بہٕ اوسُس دَپان اگر أمِس خریٖدار یی ہے مےٚ چھُ بَرُن شُرٮ۪ن فیٖس مےٚ چھِ سختی واریاہ اگر رۄپیَس 500 کَمٕے یہِ اَہن حظ بہٕ سُنا یہِ کُنہِ تہٕ بہٕ وَنہٕ مےٚ ژےٚ ما چھِ نظرِ تَل کانٛہہ نَفر اچھا سُہ گٔے چٲنۍ مہربٲنی خۄدا چلو ژٕ نیر خۄدا صٲبَس سوال اگر نَفر سَمکھے مےٚ سَمکھاوَن تیٚلہِ مےٚ رۄپیَس زَتھ الگٕے چاے چلو ٹھیٖک نیر رۄبَس حوال چھُ رُت اِنسان بِچار شریٖف اِنسان چلو خۄدا صٲبَس کُن شُکُر تھٲے أمِس کیٛاہ وَنے مےٚ تَمہِ دۄہ مےٚ خٲطرٕ وٕچھ وٲج بَچا اَکھ خبر کیٛاہ آسن کوٚرمُت وَلہٕ وٕچھو کیٛاہ آسن کوٚرمُت أمِس کیٛاہ سا والان بہٕ یہِ ووس آز ٹھاس والان بہٕ بٔڑۍ پَہَم والان بہٕ آز أمِس یُتھ وَلہٕ ژوٚٹھ فِکرِ تَرَس ٹھیٖک چھُ تھوٚمُت کَتہِ چھُ سُہ چھُ ہوٚتَس چھُ مےٚ تھوٚمُت اَدٕ تیٚلہِ دِمہوس نظرا تہٕ وٕچھو کیٛاہ دِژ نظرا وَزرا اَدٕ وَلہٕ تیٚلہِ گوٚو ٹھیٖک پَک مےٚ چھُ کانٛہہ باقٕے ٹھیٖک گَرٕبار چھا عیال چھا ٹھیٖک شُکُر خۄدایَس کُن یَتھ آناوا ژھۄچَر تہِ یَتھ نیازَس یَتھ دِوا کینٛہہ دۄہ تہٕ مےٚ دوٚپ وۄنۍ بَتہٕ ترٛامہِ 10-20 کَرٕہو تہٕ کیٛاہ کَرٕ مےٚ حظ چھِ بَتَس 30 ترٛامہِ کیٛاہ پوشا ژےٚ کیٛاہ باسان دِ حظ پَنٕنۍ نظر وٕچھ حظ چھُم گَرِ نیاز پَگاہ مےٚ بوٗز ژےٚ چھُے ؤسۍ بَچہ کُن مےٚ اوس نیازَس خٲطرٕ لۄکُٹ ؤسۍ بَچہِ چھُ مےٚ کُن بِلکُل مےٚ چھُ بَچَن فیٖس بَرُن یہِ بوے سَمکھے مےٚ ٲدۍ یہِ بِچار اوس یَپٲرۍ پَکان تہٕ یہِ اوس گَرے پَکان أمِس بِچٲرِس کوٚر مے آلو پَتہٕ دوٚپمَس ہے مےٚ کَر تہٕ مےٚ پٮ۪ٹھ کَر تہٕ مہربٲنی أمِس چھُ مےٚ آز برونٛہہ رٮ۪تھ ووٚنمُت مےٚ خٲطرٕ وَسرِ بَچہ مےٚ چھِ نیاز اَدٕ خۄدا کٔرِنۍ برکت کٔرِنۍ اللہ تعالیٰ اَدٕ بہٕ کیٛاہ ریٹھا وَنہٕ وَن تہٕ ژٕ کوٗتاہ لایہِ رۄپیَس 30,000 مےٚ چھُ باسان مےٚ چھُ باسان 30 زیادٕ دَلے وۄنۍ أسۍ کَرو مےٚ باسان اَکھ کَتھ اَکھ چیٖز وَنو أسۍ تِژھا بَرادَر ژٕ تہِ بوٗزِو أسۍ کَرو اَکھ چیٖز کٲم ژٕ گژھِ کٲنٛسہِ نِش یُس زانان جانان آسہِ ژٕ وَن تٔمۍ سٕے یہِ کوٗتاہ لایہِ یُس سُہ وَنی مگر مَسلَے بیٚیہِ چھا کیٛاہ نہٕ مانو چون نہٕ مانو میون اے نہ سا یِتھ پٲٹھۍ چھِ گژھان اگر سَپوز کیٚلے ژےٚ 30 ووٚنُتھ میٲنۍ کِنۍ چھِ لاوان یہِ رۄپیَس 16,000 ژٕ بوز گۄڈٕ کَتھ بہٕ چھُس وَنان میٛانہِ کِنۍ چھِ لاوان یہِ رۄپیَس 16,000 اگر ژےٚ وۄنۍ پوٚز بِہی أمِس چھِ مےٚ اوٚنمُت چَنہٕ دال کھٔج فیٖڈ پوش گاسہٕ أمِس چھِ مےٚ اوٚنمُت تقریٖباً 7,000 سُے یَتھ رٮ۪تَس منٛز بیٚیہِ روٗچھُم یَتھ رٮ۪تَس ٲے کَتھ ژےٚ مٔلۍ چھُم اوٚنمُت 9,000 تہٕ یہِ کوٗتاہ رقما ووت وۄنۍ کیٛاہ یی أمِس پَتہٕ چلو تیٚلہِ وَنہٕ بہٕ تہِ درٛالَس تہٕ وۄنۍ یہِ لایہِ تہٕ تہِ دِموے ژےٚ اَدٕ بہٕ ٲسے ژےٚ یورے وَنان ژٕ کَر درٛالَس تہٕ کَتھ سُہ آسہِ سُہ آسہِ زانان اَصٕل پٲٹھۍ أمۍ سٕنٛز کَرو درٛالَس سۭتۍ کَتھ رۄپیَس 10 دِمو تٔمۍ سٕے 10 دِکھ ژٕ 10 دِمہٕ بہٕ یُس سُہ وَنہِ تی کَرو چھُنا ٹھیٖک نیر بَٹ رۄبَس حوالہٕ تہٕ ژٕ مےٚ اَنُن ژٕ درٛال پَرواے چھُ بہٕ سا ییٚتہِ ہا ٹھیٖک چھُ نیر چلو ٹھیٖک مےٚ چھُنہٕ یِوان سَمٕجھ یِمَن خٔریٖدارَن کیٛاہ گوٚو کُنہِ جایہِ چھُنہٕ وَسرِ بَچہ تہِ بَنان کیٚنٛہہ وۄستہٕ بَچہ گوٚژھ جان پَہَن بَنان یۄس توتہِ رۄپیَس 5,000 رۄپیَس 10,000 بَچان یہِ چھُ سَمجھی یِوان
Bă, dar somn te cai ieri? Așa că n-am vrea majbol, e... Bă, dar... Hur kan du ta oss? Och det här är Svendias.